أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا أبي القاسم محمد. اللهم صل على محمد وآل محمد. صلى الله عليه وآله الطيبين الطاهرين المعصومين المكرمين المظلومين. لعنة دائمة باقية على أعدائهم أجمعين. أما بعد، قال إمام جعفر صادق عليه السلام: إذا مات عبد المؤمن دخل معه في قبره ستة صور. اللہ تعالیٰ کٔرِن أمِس مرحوٗمس رحمت تہٕ مغفرت، جنت الفردوس کٔرنس عطا، قبر کٔرنس پُر نوٗر، روح کٔرنس شاد تہٕ مسروٗر، دُنیہٕکۍ تمام سہو خطا کٔرنس معاف، برزخ تہٕ قبرِ ہٕنٛدۍ منٲزِل کٔرنس آسان، شفاعت محمد و آل محمد کٔرنس نصیب، لواحقینن کٔرِن صبر جمیل عطا۔ أمۍ سٕنٛدِ ایٖصالِ ثواب خٲطرٕ پٔرِو ہدیہِ محمد و آل محمد بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ ایٖصالِ ثواب خٲطرٕ پرٕ بہٕ اکھ حدیث 5 مِنٹن۔ امہِ حدیثٕکۍ پرنٕکۍ، بوزنٕکۍ یِم تہِ ثواب آسن، تِم کرو ہدیہِ أمۍ سٕے مرحوٗمس۔ حدیث چھُ امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد۔ امام صادق علیہ السلام ارشاد فرماوان، دپان، ییٚمہِ ساتن اکھ بندے مومن مران چھُ، ییٚمہِ ساتن اکھ مومن ییٚمہِ دُنیا چھُ نیران، تُہۍ چھِوا سٲری مومنٕے کِنہٕ؟ انشاءاللہ۔ انشاءاللہ ؤنِو بڑِ پہنتھ۔ اَسہِ چھُنہ سارنٕے مَرُن۔ وۄنۍ دَپان، مومِن ییٚمہِ ساتَن مَران چھُ، أسۍ چھِنہ أمِس غسل دِوان، کفن کران، توبوٗتَس منٛز تھاوان، پَتہٕ چھِن دفن کران، ترٛاوان چھِن قبرِ منٛز۔ أکیٛاہ یہِ مومِن گُزریو، یِم سٲری کار آسن تۄہہِ أمِس سۭتۍ کٔرمٕتۍ چھِنہ، پَتہٕ ییٚمہِ ساتَن یہِ قبرِ منٛز ترٛووُکھ، آیا یہِ ژاوا قبرِ منٛز کُنُے زوٚنُے کِنہٕ کانٛہہ ژاو سۭتۍ؟ ظٲہِرَن چھِ سٲری أسۍ قبرَن منٛز آسان کیٛاہ؟ کُنی زٔنۍ۔ اَسہِ چھُنہٕ کانٛہہ سۭتۍ یِوان کینٛہہ۔ مگر امام صادق علیہ السلام اَتھ حدیثس منٛز وَنان، ییٚمہِ ساتہٕ مومِن مَران چھُ، یہِ مومِن چھُنہٕ قبرِ منٛز کُنُے زوٚنُے اَژان کینٛہہ۔ أمِس مومِنَس سۭتۍ چھِ أمۍ سٕنٛدِ قبرِ منٛز شےٚ صوٗرت دٲخل گژھان۔ طرف چھِ شےٚ، چھُنہ؟ دٔچھِنۍ، کھووٕرۍ، پتھ، برٛونٛہہ، ہیوٚر تہٕ کٔژ طرف چھِ؟ قبرِ منٛز تہِ کٔژ طرف آسان؟ تَتہِ تہِ گٔے شےٚ۔ یُتھُے أمِس ترٛاوان چھِ قبرِ منٛز، یِم شےٚ صوٗرت چھِ أمِس شٮ۪ن طرفن روزان۔ أکِس مومنس۔ یِم شےٚ صوٗرتہٕ کم چھِ یِم أمِس شٮ۪ن طرفن شےٚ صوٗرتہٕ چھِ روزان؟ انشاءاللہ یہِ مومن آسہِ گوٚمُت یِم شۄنوَے صوٗرتہٕ ہٮ۪تھ تَتھ قبرِ منٛز۔ پروردگارس کرو دعا، پروردگارا، أسۍ تہِ ییٚمہِ ساتہٕ ییٚمہِ دُنیا نیرو، اَسہِ تہِ گژھِ سۭتۍ سۭتۍ یِم شۄنوَے صوٗرتہٕ آسٕنۍ۔ کیٛازِ مومنہٕ سٕنٛز نِشٲنی چھِ یِہے، یہِ چھُنہٕ قبرِ منٛز کُنُے زوٚنُے آسان، بلکہِ أمِس بغٲر چھِ اَتہِ شےٚ صوٗرت آسان۔ اکھ چھُ آسان دٔچھِنۍ کِنۍ، بیٛاکھ کھووُرۍ کِنۍ، بیٛاکھ پٔتۍ کِنۍ، بیٛاکھ برٛونٛہہ کِنۍ، بیٛاکھ ہیٚرِ کِنۍ تہٕ بیٛاکھ۔ امام صادق علیہ السلام دَپان، دٔچھِنۍ کِنۍ چھَس آسان نٮ۪ماز۔ دُنیاہَس منٛز چھےٚ نٮ۪ماز پٔرمٕژ، یہِ نہ گٔے نہٕ ختم، یہِ نہ گٔے نہٕ ضایع کینٛہہ، یہِ حظ چھے قبرِ منٛز سۭتۍ۔ دوٚیمہِ طرفہٕ چھُس آسان روزٕ۔ دُنیاہَس منٛز چھِنہٕ روزٕ دٔرمٕتۍ کینٛہہ، کٲلۍ کٮ۪تھ پٮ۪ٹھ دٔرِو تُہۍ روزٕ۔ یِم تہِ چھِنہٕ ختم گژھن وٲلۍ کینٛہہ، یِم تہِ یِن قبرِ منٛز ضوٚرَتھ۔ ترٛیٚیِمہِ طرفہٕ چھِ آسان تِم عملہٕ، تِم عبادتہٕ، یِمن عبادتن خٲطرٕ مال چھُ پٮ۪وان خرٕچ کرُن، مٲلی عبادت۔ کۄس کۄس چھِ مٲلی عبادت؟ زکوٰۃ، خُمُس، صدقات، خیرات، یہِ تُہۍ خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ چھِو کران، سۄ گٔے مٲلی عبادت۔ یہِ تہِ چھِ آسان کٔژمہِ طرفہٕ؟ ترٛیٚیِمہِ طرفہٕ۔ ژوٗرمہِ طرفہٕ چھِ آسان تِم عبادات، یِمن عبادتن خٲطرٕ سفر چھُ پٮ۪وان کرُن، یعنی کُنہِ جایہِ چھُ پٮ۪وان گژھُن۔ سفری عبادات۔ کم چھِ سفری عبادات؟ حج، عمرہ، زیارت۔ یہِ چھِ آسان کٔژمہِ طرفہٕ؟ ژوٗرمہِ طرفہٕ۔ پوٗنٛژمہِ طرفہٕ چھِ آسان تِم اعمال، تِم عبادتہٕ، تِم جان کامہِ، یِم أمۍ دُنیاہَس منٛز اِنسانَن سۭتۍ چھِ آسان کَرِمَژٕ۔ نٮ۪ماز تہٕ روزَے یَس ما چھُ؟ زکوٰۃ خُمسٕے یوت چھُنہٕ کینٛہہ۔ کٲنٛسہِ کَرو اَتھٕ روٚٹ، کٲنٛسہِ یِمو بکار، کٲنٛسہِ کَرو ہمدردی، کٲنٛسہِ دِمو سہارٕ، کٲنٛسہِ ہُنٛد مُشکِل کَرو آسان، کٲنٛسہِ کَرو مدد۔ یہِ تہِ چھِ اَکھ عبادتٕے۔ خۄداے سٕنٛدِ خٲطرٕ اگرے کٲنٛسہِ اَتھٕ روٚٹ کوٚر، یہِ تہِ چھَنہٕ ضایع گژھان کینٛہہ۔ یہِ چھِ آسان کٔژمہِ طرفہٕ؟ پوٗنٛژمہِ طرفہٕ۔ یِم سارے عبادت تہٕ یِم سارے صوٗرتہٕ چھِ امام صادق علیہ السلام دَپان، یِم چھِ آسان خوش نما، خوٗبصوٗرت۔ یِم چھِ آسان خوٗبصوٗرت تہٕ یِم چھِ آسان روشنی دِوان، یِم چھِ آسان نوٗرٲنی۔ اَسہِ چھِ پَے، اَسہِ ترٛوو راتھ یہِ مومِن قبرِ منٛز، أمِس آسہِ نہٕ قبرِ منٛز لرِ پھِرنَس وار کینٛہہ۔ قبرِ آسہِ تنٛگ، تنٛگ چھُنہٕ آسان قبر، لرِ پھِرنَس آسہِ نہٕ أمِس وار کینٛہہ۔ مگر امام صادق علیہ السلام دَپان، شٮ۪ن طرفن چھِ آسان أمِس شےٚ صوٗرتہٕ، یِمو شٮ۪نوٕنی صوٗرتو چھِ آسان أمِس شٮ۪ن طرفن قبرِ وُسعت دِژمٕژ۔ أمۍ سٕنٛز قبر چھِ آسان یِمو صوٗرتو ہٕنٛدِ بدولت کیٛاہ بنیمٕژ؟ وسیع بنیمٕژ۔ اللهم صل على محمد۔ اَسہِ چھُ پَے، اَسہِ ترٛوو مومِن قبرِ منٛز یہِ راتھ، تہٕ أمِس آسہِ اَتہِ اَنہِ گوٚٹ، أمِس چھُنہٕ تَتہِ گاشا واشا، ژونٛگا وونٛگا چھُسا تَتہِ؟ مگر امام جعفر صادق علیہ السلام دَپان، أمِس چھِ آسان شٮ۪ن طرفن شےٚ نوٗرٲنی صوٗرتہٕ، یِم چھِ آسان چمکان۔ اَمہِ کہِ نوٗرٕ سۭتۍ، یِمن ہٕنٛدِ نوٗرٕ سۭتۍ چھِ آسان أمِس مومِن سٕنٛز قبر منور گٔمٕژ۔ گوٚو، اَنہِ گوٚٹ تہِ چھُنہٕ آسان مومِنَس قبرِ منٛز کینٛہہ۔ اَسہِ چھُ پَے، اَسہِ ترٛوو قبرِ منٛز نفر، یہِ چھُ اَتہِ کُنُے زوٚنُے، أمِس چھُ اَتہِ کَتھٕ کَرَن وول، یہِ چھُ تنہا۔ مگر امام دَپان، یہِ مومِن چھُنہٕ آسان تنہا کینٛہہ۔ أمِس چھِ آسان شٮ۪ن طرفن شےٚ صوٗرتہٕ، یِم چھِ آسان أمِس سۭتۍ کَتھٕ کَران۔ یِم چھِ آسان أمِس دَپان، أسۍ چھی ژےٚ أنیٖس و مونس، ژےٚ چھُتھ اَسہِ وجوٗد دیُتمُت، أسۍ چھی ژےٚ قیامتس تانٮ۪تھ سۭتۍ۔ گوٚو، مومِن نہ چھِ تنہا، نہ چھِ اَنہِ گٔٹسٕے منٛز، نہ چھَس تنگی قبر۔ أمۍ سٕنٛز قبر تہِ چھِ وسیع آسان، أمِس چھِ گاش تہِ آسان، أمِس چھِ آسان سۭتی تہِ۔ یِمے چیٖز چھِ اَسہِ تور نِنۍ، بیٚیہِ کیٛاہ چھُ؟ یہِ قبر چھِنہ آسان، یہِ چھِ قبر یۄس چھَنہ، یہِ قبر یۄس اِنسان سٕنٛز قبر چھِ، یہِ چھِ آسان أمِس اِنسانَس دۄہَس پانٛژَن وقتَن آلو دِوان۔ اَسہِ چھا پَے اَسہِ کَتٮ۪ن کَرَن دفن؟ تۄہہِ ما چھا کٲنٛسہِ پَے؟ اگرے کُنہِ جایہِ قبرِ وار آسیو ہیوٚتمُت، تِمن چھا پَے أتی چھِ کرنا دفن؟ وَنان چھِ اَتہِ قبر کَتہِ مارو؟ اس لیے کٲنٛسہِ چھَنہٕ پَے بہٕ کَتھ اَژٕ زٔمیٖنَس منٛز۔ مگر تَتھ جایہِ زٔمیٖنَس چھِ پَے میٲنِس شِکمَس منٛز کُس اَژِ، تٔمِس چھِ پَے۔ قبرِ چھِ پَے یور کُس اَژِ، اَسہِ چھَنہٕ پَے أسۍ کَتھ جایہِ اَژو۔ اس لیے یہِ قبر چھِ آسان أمِس صاحبِ قبرَس دۄہَس پانٛژَن وقتَن آواز دِوان۔ اَسہِ چھُ مگر یہِ آواز بوزنہٕ یِوان کِہیٖنۍ۔ کیٛاہ آواز چھَس آسان؟ انا بیت الظلمہ، ہو بہٕ ہسا اَنہِ گَٹہِ ہُنٛد گَرٕ، ژونٛگا أنۍ زِ سۭتۍ۔ انا بیت الوحشہ، بہٕ ہسا چھُس وحشتُک گَرٕ، سٲتھیا أنۍ زَن سۭتۍ۔ ییٚتہِ نہ چھُے نہٕ وۄتھرُن کِہیٖنۍ، وۄتھرُن أنۍ زِ سۭتۍ۔ شانٛد گوٚنٛڈ نہ چھُے نہٕ کِہیٖنۍ، تٔکیہ أنۍ زِ۔ وۄنۍ کُس بَنہِ یہِ تٔکیہِ، کُس بَنہِ؟ یہِ وۄتھرُن کُس بَنٮ۪س؟ یہِ سٲتھی کُس بَنٮ۪س؟ یہِ ژونٛگ کُس بَنٮ۪س؟ یہِ چھَس یِمے نٮ۪ماز بَنٮ۪س وۄتھرُن، روزٕ بَنٮ۪س ژونٛگ، حج بَنٮ۪س ساتھی، زیارت بَنٮ۪س، یِمے چیٖز بَنَن نا۔ تِکیٛازِ یِمے یوت چھِ یِم تور یِن اَسہِ، باقی یی نہٕ تور کِہیٖنۍ سۭتۍ۔ پیغمبر اکرم صلی اللہ علیہ وسلم دپان، یُتھُے اکھ انسان مران چھُنا، أمِس چھِ قبرِ تام ترٛےٚ چیٖز سۭتۍ گژھان۔ زٕ چیٖز چھِ قبرِ پٮ۪ٹھ واپس یِوان، اَکُے چھُ اندر اژان ترٛیٚیو منٛز۔ ییٚلہِ یہِ مران چھُ، أمِس کُس چھُ سۭتۍ گژھان؟ گۄڈٕ چھُس بٲے تہِ سۭتۍ گژھان، نیٚچوۍ تہِ چھِ سۭتۍ گژھان، چھِ سا؟ مگر ترٛووُکھ اندر تہٕ پانہٕ چھُ یِوان سۭتۍ چھُس گژھان، اوٚتتھ تام یِنس، اَتہِ پٮ۪ٹھ یِنس نہٕ کینٛہہ۔ دوٚیِم چیٖز، أمِس چھُ آسان مال، أمِس چھُ آسان کینٛہہ زٔمیٖنا، مکانا، اَمیُک مٲلِک کُس آسان؟ یِہوٚے، وُنہِ چھُ یہِ دفن کرنٕے۔ فی الحال چھُ مکانُک مٲلِک یِہوٚے چھُنہ۔ یُتھُے یہِ قبرِ تام چھُنہ گژھان، أمِس چھُ مال تہِ سۭتۍ گژھان۔ یُتھُے قبرِ منٛز ترٛووُکھ، مال آو سۭتۍ۔ وۄنۍ کٔمۍ سُنٛد چھُ؟ وۄنۍ چھُ بیٚیہِ کٲنٛسہِ ہُنٛد، وۄنۍ چھُ وٲرثن ہُنٛد۔ ترٛیٚیِم چیٖز یۄس أمِس سۭتۍ چھِ گژھان، سۄ چھِ أمِس عمل۔ عمل چھَس نہٕ واپس یِوان کینٛہہ، بلکہِ عملٕے یۄس چھَس ساتھ دِوان، سۄ چھَس سۭتۍ نیران۔ یِہوٚے عمل بنہِ وۄتھرُن، یِہوٚے عمل بنہِ ژونٛگ، یِہوٚے عمل بنہِ شاندٕ گوٚنٛڈ، یِہوٚے عمل بنہِ سٲتھی۔ یِہوٚے دی تتہِ گاش، یِہوٚے دی تتہِ وُسعت، یِہوٚے ژلرایہِ سۄ وحشت۔ اس لیے یِم شےٚ صوٗرتہٕ نیٖزیو تور سۭتۍ۔ شٮ۪ن منٛز کٔژ ؤنۍ مےٚ؟ شٮ۪ن منٛز کٔژ ؤنۍ مےٚ؟ تَنہٕ چھُنہٕ مےٚ کُن شاید کینٛہہ تہِ۔ شٮ۪ن منٛز ؤنۍ مےٚ پانٛژھ۔ نماز، روزٕ، مٲلی عبادت، سفری عبادت تہٕ بیٚیہِ صنایع المعروف۔ شیٚیِم۔ شیٚیِم چھُ بڑٕ اہم۔ اگرے شیٚیِم آسیو نا، باقی پانٛژھ تہِ یِن پتہٕ پتہٕ۔ اگرے باقی پانٛژھ آسن، شیٚیِم آسیو نہٕ کِہیٖنۍ، یِم پانٛژھ تہِ ژلن۔ یہِ چھُ بڑٕ اہم۔ امیُک نوٗر آسہِ ساروی کھۄتہٕ زیادٕ، امِچ خوٗبصوٗرتی آسہِ ساروی کھۄتہٕ زیادٕ۔ یہِ آسٮ۪س بُتھِس برونٛہہ کنٮ۪تھ تہٕ قبلہٕ طرفہٕ۔ یہِ شیٚیِم صوٗرت۔ یہِ شیٚیِم صوٗرت کۄس آسہِ؟ یۄس ساروی کھۄتہٕ خوٗبصوٗرت چھِ، ساروی کھۄتہٕ روشن چھُس، ساروی کھۄتہٕ نوٗرٲنی چھُ۔ امام جعفر صادق علیہ السلام دپان، یہِ شیٚیِم صوٗرت چھس اسہِ محمد و آلِ محمدن ہٕنٛز ولایت۔ پس اگر یہِ ولایت محمد و آلِ محمد آسہِ، اگر اہلِ بیتن ہٕنٛز ولایت تہِ سۭتۍ آسہِ نا یِمن پانٛژن، تیٚلہِ چھُ اہم۔ اگر نہٕ یہِ ولایت آسٮ۪س، تیٚلہِ ژلنس ہُم تہِ۔ ولایت مطلب کیٛاہ گوٚو؟ ولایت مطلب گوٚو نہٕ فقط محبتٕے یوت تھاوُن۔ ولایت مطلب گوٚو نہٕ فقط، کیٛاہ چھِ اتھ ونان، مرثیے یاژ پرنہِ کینٛہہ، دٔگی یوت تُلٕنۍ کینٛہہ۔ ولایتس چھُ آمُت مطلب کرنہٕ، ولایت ہسا گٔے تِتھے پٲٹھۍ عمل کرٕنۍ، یِتھ پٲٹھۍ اسہِ چھُکھ دوٚپمُت عمل کرٕنۍ۔ ولایت محمد و آلِ محمد علیہم السلام گوٚو محمد و آلِ محمد علیہم السلامن ہٕنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ عمل کرٕنۍ، عمل تِہنٛز۔ تِمو یہِ آسہِ ووٚنمُت چھُ، ییٚلہِ أسۍ تہِ کرو، تیٚلہِ وَنو اَسہِ کیٛاہ چھُ ولایت اہلِ بیت۔ أسۍ آسو بدل کٲم کران، اہلِ بیت آسن بدل چیٖز ونان، تَمیُک مطلب کیٛاہ گوٚو؟ تَمیُک مطلب گوٚو اَسہِ چھَنہٕ تیٚلہِ ولایت کِہیٖنۍ۔ تہٕ یِم سٲری چیٖز آسان۔ اس لیے مومن چھُ نیران، مگر یہِ چھُنہٕ کُنُے زوٚنُے آسان قبرِ منٛز کینٛہہ۔ سۄ مومنس چھُ یِوان اہلِ بیتی، یِہوٚے ولایت چھِ أمِس کیٛاہ کران؟ وۄنۍ یہِ ولایت مطلب گوٚو نا، أمۍ کوٚر، یہِ پوٚک امام حسین سٕنٛدِ وتہِ منٛز، مطلب گوٚو نا تی۔ یہِ اوس امام حسین سُنٛد مانان، یہِ اوس امام حسین سُنٛد زانان، یہِ اوس تٔمِس پتہٕ پتہٕ پکان، یہِ اوس تٔمۍ سٕنٛدِس سیٖرتس پٮ۪ٹھ عمل کران۔ أمۍ ٲس پوٗرٕ زندگی أتھۍ پٮ۪ٹھ عمل کٔرمٕژ۔ ییٚمہِ ساتہٕ وۄنۍ ییٚمہِ دُنیا درٛاو، اَمہِ ساتہٕ چھِس یِمے یِوان پوش ہٮ۪تھ، یِم چھِس استقبال کران۔ اس لیے امام جعفر صادق علیہ الصلوۃ والسلام دپان، یِم عملہٕ چھنہٕ ضایع گژھان کینٛہہ۔ قبرِ منٛز تہِ چھُ وٕچھان یہِ عمل، پگاہ ٲخرتس منٛز تہِ وٕچھ، قیامتس منٛز تہِ وٕچھ، محشرس منٛز تہِ وٕچھ۔ پُلِ صراطس تارنس تمہِ ساتہٕ تہِ آسٮ۪س یِہے ولایت۔ ییٚمہِ ساتہٕ میٖزانس پٮ۪ٹھ عمل تولنس، تمہِ ساتہٕ تہِ آسٮ۪س یِہے ولایت۔ یہِ ولایت گوٚو تِہنٛدِس خوشی منٛز خۄش روزُن، تِہنٛدِس غمس منٛز غمگیٖن روزُن۔ مثلاً اوترٕ اوس 15 شعبان، اَسہِ کیٛاہ منوو؟ کیٛازِ؟ تِکیٛازِ اہلِ بیت چھُ خۄش۔ کٲلۍ کٮ۪تھ یی 21 ماہ رمضان، أسۍ کیٛاہ مناوو؟ أسۍ چھا یہِ پننہِ خٲطرٕ مناوان کِنہٕ تِہنٛدِ خٲطرٕ؟ أسۍ چھِنہٕ پننہِ خٲطرٕ، أسۍ چھِ تِہنٛدِ خٲطرٕ۔ یہِ گوٚو اکھ چیٖز، تِہنٛدِس غمس منٛز غمگیٖن روزُن، تِہنٛدِ خوشی منٛز خوشی۔ مگر ولایت چھِ اَسہِ تھوڑا ہیوٚر پہن بیٚیہِ کھالان، اَمہِ کھۄتہٕ تہِ تھوٚد۔ پننِس خوشی منٛز تہِ تِہنٛزٕے خوشی تھاوٕنۍ، پننِس غمس منٛز تہِ۔ یہِ چھُ ہُمہِ کھۄتہٕ۔ اکھ گوٚو تِہنٛدِس غمس منٛز پنُن غم۔ اَمہِ کھۄتہٕ تھوٚد کیٛاہ گوٚو؟ پننِس غمس منٛز۔ اَتھ چھا فرق؟ نہ۔ پننہِ خوشی منٛز تِہنٛز خوشی۔ تُہۍ کٲشِرۍ، أسۍ کٲشِرۍ، بہٕ کیٛاہ وَنان چھُس تُہۍ کٲشِرۍ؟ أسۍ کٲشِرۍ شیعہ، أسۍ کٲشِرۍ مومِن، أسۍ چھا پننہِ خوشی منٛز تِمن ہٕنٛز خوشی تھاوان؟ ییٚمہِ ساتہٕ اَسہِ خوشی ہُنٛد کانٛہہ تقریٖب آسہِ گرس منٛز، أسۍ چھا تِہنٛز خوشی یاد تھاوان؟ مثلاً خانٛدر چھُ گرس منٛز، خوشی چھےٚ نا؟ اَمہِ دۄہ چھِ اَسہِ تِم یاد پٮ۪وان۔ کِتھ پٲٹھۍ چھِو کران؟ ییٚمہِ ساتہٕ خانٛدر آسہِ، تَمہِ ساتہٕ کِتھ پٲٹھۍ چھِو تِمن یاد کران؟ آ، غمس منٛز چھِ أسۍ تِہُنٛد غم یاد تھاوان۔ اَسہِ چھُ آسان غم، اَسہِ چھُ آسان موٗدمُت کانٛہہ، أسۍ چھِ تَمہِ ساتہٕ اہلِ بیتن یاد کران مرثی پران۔ غمس منٛز چھِ أسۍ تِمن یاد، مگر خوشی منٛز تہِ چھِ تِمن یاد کران۔ مےٚ چھُنہٕ باسان۔ اچھا، وۄنۍ چھُ کٲنٛسہِ خانٛدر، وۄنۍ چھُ کٲنٛسہِ خانٛدر۔ یہِ چھُ رۄکہٕ لیکھان، چھُنہ؟ گۄڈٕنیُک رۄکہٕ کٔمِس چھُ لیکھان؟ گۄڈٕنیُک رۄکہٕ چھُنہ لیکھان؟ وۄنۍ گۄڈٕنیُک رۄکہٕ سُہ چھُ کٔمِس لیکھو؟ یہِ چھُ لیکھان سۄنِس، چھُنہ؟ نتہٕ لیکھان کٲنٛسہِ مولوی صٲبَس، آغا صٲبَس، گۄڈٕنیُک رۄکہٕ چھُ۔ وٕچھِو، ایرانس منٛز، عراقس منٛز چھُ تِمن عجیٖب رسما اکھ۔ تِم چھِ گۄڈٕنیُک رۄکہٕ کٔمِس لیکھان؟ وقتہٕ کِس اِمامس۔ یعنی تٔمِس چھِ پننہِ خوشی منٛز شٲمِل کران۔ بہٕ اوسُس مشہد امام رضا علیہ الصلوۃ والسلام سٕنٛدِس روضس منٛز، تِمنٕے دۄہن ٲس تتہِ صفٲیی گژھان تتھ ضریحس، پونٛسہٕ ٲسۍ کڑان، باقٕے چیٖز، کانٛہہ چھُ چیٖز ترٛاوان کانٛہہ۔ تہٕ اکہِ طرفہٕ اوسُکھ چٹہٕ تھوٚومُت کارڈن ہُنٛد۔ کم کارڈ؟ دعوتی کارڈ۔ رۄکہٕ نہ رۄکہٕ۔ تِم چھِ امامس لیکھان، پتہٕ چھِ ترٛاوان کتہِ؟ روضس منٛز۔ مثلاً اوترٕ 15مہِ لیوٚکھا تۄہہِ منٛز کٲنٛسہِ عریٖضہٕ؟ تہٕ یہِ چھُنہ اَسہِ چھُکھ ووٚنمُت اکھ طریٖقہ، تِمن سۭتۍ تھٲیِو سا رٲبطہٕ۔ پنٕنۍ مُشکِلات آسہِ اِمامس ؤنِو، پنٕنۍ شِکایت آسن اِمامس ؤنِو۔ أسۍ چھِ دُکھس منٛز مُبتلا، دردس منٛز مُبتلا، اِمامس سۭتۍ کرو، لیکھوس۔ یہِ کیٛازِ چھُکھ ووٚنمُت عریٖضہٕ لیکھُن؟ پتہٕ کتٮ۪تھ چھِ ترٛاوان؟ پتہٕ چھِ آبس ترٛاوان، تِکیٛازِ آب چھُ اکھ صاف میٖڈیم، امہِ ذٔریعہٕ چھِ ترٛاوان۔ یہِ ہٮ۪کو چاہس منٛز تہِ ترٛٲوِتھ۔ وۄنۍ تِم چھِ خوشی منٛز شٲمِل کران اِمامس۔ أسۍ چھا کران؟ اگرے سون اِمام یژھِ سانہِ خوشی منٛز یُن تہِ، دعوتہٕ بغٲر، أسۍ کروس نہٕ دعوت، تِم چھِس دعوت کران، تِم چھِ باضٲبطہٕ رۄکہٕ سوزان۔ وۄنۍ اگرے اِمام دَپہِ، یِمن ہا چھَنہٕ بِچارٮ۪ن پَے کینٛہہ، یِم چھِنہٕ رۄکا وۄکا لیکھان کینٛہہ، بہٕ گژھٕ یورَے۔ أسۍ کیٛاہ چھِس کران؟ أسۍ چھِس دروازٕ کران بنٛد۔ أسۍ چھِس نہٕ اندر دِوان اژنہٕ کینٛہہ۔ کِتھ پٲٹھۍ؟ اتہِ آسان زنہِ تہٕ مرد یکجا کٔمی گٔمٕتۍ، مِکسڈ گیدرِنٛگ۔ اتہِ آسان گٮ۪وُن، اتہِ آسان ڈول، اتہِ آسان باجہِ، اتہِ آسان کیٛاہ تانٮ۪تھ۔ تہِ چیٖزا ونوُن چھُ ٹھیٖک، زنہِ یِم ونوان چھِ نا، تتھ چھُس نہٕ بہٕ اِنکار کران۔ مگر اتہِ آسان تہِ چیٖزا چلان، یُتھ اتہِ آسان گۄناہ گژھان۔ اتھ گۄناہس منٛز یِیا اِمام؟ گوٚو، اگرے تِم یژھن تہِ یُن، أسۍ چھِ تِہُنٛد یُن کیٛاہ کران؟ تِمن عملن دروازٕ بنٛد کران۔ یہِ چھُ ولایتُک تھوٚد حصہٕ۔ اکھ گوٚو تِہنٛدِس خوشی منٛز خوش روزُن، تِہنٛدِس غمس منٛز غم روزُن۔ بیٛاکھ گوٚو پننہِ خوشی منٛز تہِ تِمے شٲمِل کرٕنۍ، پننِس غمس منٛز تہِ، پننِس غمس منٛز تِمے شٲمِل۔ أسۍ چھِ یہِ کران، اَسہِ چھُ پنُن گُزران۔ أسۍ چھِ ودان، مگر أسۍ چھِنہٕ پننِس ودان کینٛہہ۔ أسۍ چھِ تمہِ ساتہٕ تہِ تِہُنٛدُے غم یاد تھاوان۔ کٲنٛسہِ آسان بوے موٗدمُت، کٲنٛسہِ آسان مول موٗدمُت، کٲنٛسہِ آسان نیٚچوٗ موٗدمُت، کٲنٛسہِ آسان موج موٗمٕژ۔ یہِ چھُ آسان اوٚش ترٛاوان، مگر یہِ چھُ آسان پننٮ۪ن خٲطرٕ ترٛاوان۔ أمِس آسان اَمہِ ساتہٕ تہِ کربلا یاد پیوٚمُت۔ بٲیِس ییٚمہِ ساتہٕ بوے مَرِ، سہارٕ چھُنہ اِنسانَس چھیٖنان۔ یہِ سہارٕ ییٚمہِ ساتہٕ راوان چھُ، أمِس چھُ تَمہِ ساتہٕ پٮ۪وان سُہ کربلہُک بوے یاد۔ کربلہُک سُہ بوے، ییٚمہِ سٕنٛدِ مرنہٕ سۭتۍ امام حسینس کمر خم گوٚو۔ کِتھ پٲٹھۍ؟ ییٚمہِ ساتہٕ حضرت عباس علیہ الصلوۃ والسلام درٛاو امام حسینس اجازت منٛگِتھ، امام حسینن دیُتنس اجازت، حضرت عباس گوٚو تریش اننہٕ خٲطرٕ، آب اننہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ وۄنۍ واپس چھُ یِوان، امام حسین چھُنہٕ حضرت عباسس وٕچھان کینٛہہ، مگر امام حسین سٕنٛز نظر چھِ علمہِ پٮ۪ٹھ۔ علم چھِ اکہِ لٹہِ واپس یِوان خیمہٕ گاہ کُن۔ امام حسینس توٚر فکرِ، حضرت عباس آم آب ہیٚتھ یِمن بچن خٲطرٕ۔ مگر علم جُکے اکہِ لٹہِ۔ یُتھُے علم جُکے، امام حسین سُنٛد دل ڈوٗبیو۔ گوٚمُت کیٛاہ اوس؟ امام حسین کیٛازِ دل ڈوٗبان؟ گوٚمُت کیٛاہ اوس؟ حضرت عباس سُنٛد اکھ بازو اوسُکھ قلم کوٚرمُت، مگر حضرت عباس دوٚیمِس اتھس منٛز رٹان علم۔ یہِ بازو تہِ ییٚمہِ ساتہٕ جُدا کوٚرُکھ، دندانہِ مُبارکن منٛز رٔٹٕن، مگر ییٚمہِ ساتہٕ ترٛیٚیِمہِ لٹہِ علم جُکے، امام حسین چھُ نظر ترٛاوان، اتہِ چھُ سُہ کُنہِ جایہِ علم اتھِ یِوان کینٛہہ۔ امام حسینس توٚر فکرِ، حضرت عباس چھُم نہٕ کُنے۔ امام حسین درٛاو حضرت عباسس ژھانٛڈنہِ۔ امام حسین ییٚمہِ ساتہٕ پننِس بٲیِس درٛاو ژھانٛڈنہِ، کِتھ پٲٹھۍ درٛاو؟ راوی دپان، امام حسین ہسا اوس جُکیومُت، زن تہٕ رکوعس منٛز اوس۔ ییٚمہِ ساتہٕ تھوٚد اوسُس وۄتھُن، تَمہِ ساتہٕ اوس پننِس کمرس پٮ۪ٹھ اتھٕ تھاوان، پتہٕ اوس دپان، الآن انکسر ظہری وقلت حیلتی، اے عباس، چانہِ مرنہٕ گوم کمر خم، وۄنۍ سیٚدم نہٕ کمر، اے عباس، کتھ جایہِ چھُکھ پیومُت، بہٕ واتہٕ، اے عباس۔ اللہ لعنت۔ ییٚمہِ ساتہٕ تس کھۄنٛڈ وٹہِ یِوان، مےٚ دوستدارو، کر ژھُن مظلومِ کربلا حضرت عباس پنُن بوے بَجہِ ژھٹہِ۔ ییٚمہِ ساتہٕ تس کھۄنٛڈ وٹہِ یِوان، بَجہِ ژھٹہِ۔ مےٚ تۄہے لیلہٕ کران نرِ تھچم، بایو تہٕ گوٚبرو کُنہِ اکھا ییٖتومُت۔ مگر امام حسینن کس دیُت آلو؟ چھا کانٛہہ جوانا استاد ؤتھِتھ ونو، آ میانیو دردِلو گوٚو۔ قصہ کرو۔ میانہِ آبدار بایو عباس۔ تکلیف ما گژھِ سٲری تُلزِ نَرِ۔ عباس بایے ژھایے کتہِ۔